السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وۄمید چھِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت، بیٚیہِ تھٲیِن مےٚ تہِ سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش اکھ کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرایب۔ چلو وۄنۍ وٕچھو کہِ ویڈیو کتھ متعلق چھُ۔ ویڈیو چھُ أکِس پیٖرس متعلق۔ أمِس ونہٕ نہٕ بہٕ پیٖر صٲب کینٛہہ، کیازِ کہِ أمۍ کٔر یِژھٕے حرکتھا۔ خدا گواہ، ییٚلہِ مےٚ یہِ ویڈیو وٕچھ، انسان چھُ دپان کہِ پروردگار عالمیٖنہ، بہٕ کیازِ آیاس دُنیاہس اندر، بہٕ کیازِ سوٗزتھس ژےٚ دُنیاہس اندر؟ ییٚلہِ یِمن چیٖزن کُن انسان چھُ نظر دِوان، معاشرس منٛز چھُ نۄقصانٕے نۄقصان واتان دۄہ کھۄتہٕ دۄہ، فٲیدٕ چھُنہٕ بالکل تہِ کِہیٖنۍ واتان۔ راے ٲس کہِ معاشرس منٛز واتہِ وۄنۍ انشاءاللہ مستعان فٲیدَے، لیکن دۄہ کھۄتہٕ دۄہ چھِ نٔیی نٔیی چیٖز نیران میانیو جوانو، ییٚمہِ سۭتۍ اَسہِ نۄقصان چھُ واتان۔ تُہۍ وٕچھِو یہِ پیٖر أکِس خاتوٗنہِ سۭتۍ کیٛاہ حرکت چھُ میانیو عزیٖزو یہِ ہسا یہِ کران۔ انسان چھُ دپان، انسان چھُ یوٗت منٛدچھان۔ بہٕ ہاوٕ تۄہہِ اصل پٲٹھۍ ویڈیو۔ چلو أسۍ وٕچھو یہِ گۄڈٕ ویڈیووٕے۔ تہٕ دوستو، وٕچھِو تۄہہِ ساروٕے ویڈیو۔ مےٚ سمجھ نہٕ مُنٲسِب کہِ بہٕ ہاوٕ یہِ ویڈیو صاف پٲٹھۍ، کیازِ کہِ اتھ منٛز چھِ أمۍ سٕنٛز تِتھۍ کارنامہٕ میانیو عزیٖزو، انسان چھُ منٛدچھان۔ امی موٗجوٗب ہووُم نہٕ پوٗرٕ صاف ویڈیو کینٛہہ، بلکہِ مےٚ نِش چھُ یہِ صاف ویڈیو میانیو عزیٖزو۔ وۄنۍ سمجھِو تُہۍ پانے، وۄنۍ وٕچھِو تُہۍ پانے أسۍ کوٚت چھِ وٲتمٕتۍ۔ أسۍ چھِ گژھان یِمن پیٖرن نِش، یورے اَسہِ کٔرۍتو حظ کینٛہہ، یِم کیٛاہ یہِ ہسا یہِ کرن تتہِ؟ بلکہِ میانیو عزیٖزو، أڑۍ پیٖر چھِ ماشاء اللہ، یِم چھِ رٕتۍ آسان، نیک آسان، لیکن یِتھۍ ہی پیٖر چھِ منٛدچھاوان سارنٕے پیٖرن۔ بہرحال گژھِ خبردار روزُن یِتھیو پیٖرو نِش۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔